پٔتمِس ویڈیوَس منٛز وُچھ اَسہِ ٹِنکو ڈاکو چھُ رٔٹِتھ نِوان پی کے یَس تہٕ پی کے سٕنٛز بیٚنہِ تھاوان چھِکھ ناگَس منٛز گٔنٛڈِتھ، ییٚلہِ زَن کہِ پی کے یَس چھِ پٮ۪وان تَتہِ جِن۔ اور ٹِنکو ڈاکو چھُ پانہٕ گژھان پی کے سٕنٛدِس مٲلِس پونٛسہٕ رَٹٕنۍ خٲطرٕ۔ تَتھ چھِ اِنسپیکٹر طوٗفان خان تہٕ تٔمِس تور واتان۔ اَمہِ پَتہٕ کیٛاہ گوٚو سٹوری، یہِ وٕچھو برونٛٹھ کُنَتھ۔ ہیلو، ہیلو، ہے ہیلو، ہے یہِ کٔمۍ مےٚ تُل یہِ فون؟ Hello, hello. ہے ماسٹرس وَن ٹِنکو ڈاکو چھِ فون کران، ٹِنکو ڈاکو، بوزان چھا؟ کتی حظ چھِ؟ دوٚپُس ٹِنکو ڈاکو چھِ فون کران۔ ہے ٹِنکو صٲب، ہے أسۍ ٲسۍ حظ چٲنِسٕے فونس پرٛاران۔ سٲنۍ شُرۍ کتہِ حظ چھِ تھوٚومُت، پی کے تہٕ پِنکی حظ؟ مےٚ حظ چھِ وٲنِج آمٕژ پھٹنس۔ تُہۍ نِیوُکھ پنٕنۍ شُرۍ، لیکن کٔلۍ بٔڑِ پرٛٲنۍ حویلی یُس چھُ، تتسنٕے ؤنۍزِ أمِس پنٕنۍ پونٛسہٕ زٕ واتناوٕنۍ اور ٹِنکو ڈاکوس نِش پنٕنۍ شُرۍ زٕ نِنۍ۔ ادروایز شیرمہٕ بہٕ تِم دۄنوَے دٔریاوس۔ مےٚ چھِ وَنان ٹِنکو ڈاکو، ہاں ٹِنکو ڈاکو۔ اگر پُلیٖسَس لٔجِو پتہ یا بیٚیہِ تہِ کٲنٛسہِ دوٚیمِس نفرَس لٔجِو پتہ، تیٚلہِ چھُنہٕ تۄہہِ خٲطرٕ خٲر کِہیٖنۍ۔ بیٚیہِ ؤنۍزٮ۪س برابر اَنٕنۍ 2 لَچھ رۄپیہِ گٔنٛزرٲیِتھ، وٕچھ نہٕ اَکھ رۄپَے تَتھ کَم ٲسی۔ کٔلۍ بٔڑِ حویلی نِش بہٕ چھُسَے تَتَس پرٛاران صُبحَس 12 بجے۔ ہے ٹِنکو بھیا، ژٕ مہ حظ ہےٚ ٹینشن۔ ہے أسۍ حظ اَنو سٲری پونٛسہٕ تورٕ سۭتۍ، مگر اَسہِ حظ دیٖزٮ۪کھ پَنٕنۍ شُرۍ زٕ سۭتۍ۔ ژوٚٹ نے فون، ژوٚٹ نا فون، ژوٚٹ نہٕ فون۔ أمِس ہاوٕ بہٕ وۄنۍ ماسٹر سٕنٛز خصلت۔ ماسٹر گوٚو تیوٗتاہ موٗزۍ، یہِ چھُنہٕ پنٛنٮ۪ن شُرٮ۪ن تہِ اَنان موزٕ تہِ کِہیٖنۍ۔ أمِس ما چھِ پَتہ، صُبحَس اَنہٕ بہٕ اِنسپیکٹر طوٗفان خان سۭتۍ، اَکھ دیٛاناوَس پوزار، بیٚیہِ دِمنَس ہٮ۪مہٕ شُرۍ زٕ واپَس، بیٚیہِ کھٮ۪ناوَس اورَے رۄپیَس 2 لَچھ۔ یاد تھٲیزِ، ٹِنکو ڈاکو، وۄنۍ روز تیار ژٕ ماسٹر سٕنٛز خصلت وٕچھنہٕ خٲطرٕ۔ ماسٹر، یِتھ قٕسم ڈاکو چھِ آسان واریاہ خطرناک، اِنٹیلِجنٹ۔ ژٕ نیر ییٚمہِ گلی، یُتھُے ژےٚ سُہ نظرِ گٔژھِ، مےٚ کٔرۍزِ اِشارٕ، بہٕ لایہِ تٔمِس زنٛگہِ گوٗلۍ، توٚتام دیٖزِ نہٕ پونٛسہٕ کِہیٖنۍ۔ یاد تھٲیزِ میٛٲنۍ کَتھ، مےٚ چھِ ژےٚ پٮ۪ٹھ نظر، ماسٹر۔ ہتا یَتھ ہا وَنان کٔلۍ بٔڑِ، کٔلۍ بٔڑِ، کٔلۍ بٔڑِ حویلی۔ کٔمۍ سٕنٛز کٔلۍ بٔڑِ حویلی؟ مےٚ باسان ٹاسہٕ اَکھ ٹھوکو۔ ہتا یار، کُس حویلی چھِ مےٚ وَنان ٹِنکو ڈاکو؟ مگر یہِ ٹِنکو ڈاکو ہَٹہٕ مَٹَس منٛز گوٚمُت بدنام۔ ہتا یار، یہِ ماسٹر کیٛازِ آو نہٕ؟ تَلہ أمۍ ما چھِ کانٛہہ سازِش کٔرمٕژ مےٚ خلاف؟ مےٚ چھِ باسان بہٕ دِمہٕ نظر، گۄڈٕ لایہِ بہٕ فایرٕ پانٛژھ شےٚ۔ ماسٹر، اگر تھوڑا تہِ سٲزِش کٔرِتھ مےٚ خلاف، طوٗفان خان اِنسپیکٹر یور اوٚنتھن، مےٚ ہیوٗ کٕہٕنۍ ٲسی نہٕ بُرٕ، یاد تھٲیزِ۔ بہٕ بچاو پنُن پان، بہٕ شیرٕ سمندرس منٛز وۄٹھ، لیکن چٲنۍ شُرۍ تہِ شیرَکھ بہٕ أتھۍ سمندرس منٛز۔ ہتا کر ڈانس پارا، رٹہٕ ہتا رٹہٕ، رۄپیہِ 2 لَچھ چھِ رٹٕنۍ تیرے میرے۔ ہے ماسٹر، ہے ماسٹر، بہٕ دِمہٕ بۄن کُن نظر، پانہٕ بجے کٔژ سنا؟ آ، زیرا چھِ پکان۔ ہتا ییٚمِس کُس چھُ سۭتۍ؟ یپٲرۍ ہا چھِ کُس تامَتھ مےٚ باسان، مےٚ کوٚرُکھ گیر ما کوٚرُکھ؟ اے سۄن! ہتا مولہٕ، مولہٕ ٹاس، مولہٕ ٹاس! ہتا یور ٹھٔہرا پُلیٖس یَنَس، ییٚتہِ چھِ ٹِنکو ڈاکو سُنٛد وٕنکٮ۪س راج۔ راجا وَنان راج۔ اما ٹاس کپٲرۍ گژھان اما؟ طوٗفان خان اِنسپیکٹر صاحب، بہٕ نیرے وۄنۍ۔ میٛٲنۍ زندگی، میٛانہِ شُرٮ۪ن ہٕنٛز زندگی چھِ چٲنِس اَتھَس منٛز۔ ٹِنکو ڈاکو، ٹِنکو ڈاکو، بہٕ آوُس۔ ہے ماسٹر، بیٚیہِ ما چھی کانٛہہ سۭتۍ؟ پوٚز وَن پوٚز۔ ماسٹر، کَن تھاو ہُشار۔ ہے ٹِنکو ڈاکو، ہے مےٚ نسا چھِنہٕ کانٛہہ سۭتۍ بیٚیہِ۔ مےٚ کُس گژھِ آسُن سۭتۍ؟ ژےٚ چھی پَنٕنۍ پونٛسہٕ زٕ، تِم نِتہٕ۔ اَکھ اَنُکھ مےٚ پَنٕنۍ شُرۍ زٕ، بیٚیہِ چھی مےٚ بیگ سۭتۍ۔ ہَتھ یہِ چھی پَنُن ژےٚ بیگ، مگر مےٚ اَنُن پَنُن پی کے تہٕ پِنکی یوٗرۍ۔ مےٚ چھی نہٕ کٕہٕنۍ تہِ چال کٔرمٕژ ٹِنکو ڈاکو۔ مےٚ دِ پَنٕنۍ شُرۍ زٕ، ژٕ رَٹھ پَنٕنۍ 2 لَچھ رۄپیہِ۔ مےٚ وَنان ٹِنکو ڈاکو، کشمیٖرَس منٛز وَنان بیٹا شنٛگ شنٛگ، ورنہ ٹِنکو ڈاکو آئے گا۔ Subscribe now and press the bell icon. Never miss an update.